ییٚتہِ ہسا چھے وضوٗہس اندر خٲمی، ییٚتہِ ہسا چھے ذِکر کرنس منٛز خٲمی۔ ژٕ ہا چھُکھ پران نمازِ پتہٕ استغفر اللہ العظیم۔ حدیث ہا چھُے استغفر اللہ، استغفر اللہ، استغفر اللہ۔ العظیم چھُے نہٕ ثٲبت امہِ سۭتۍ۔ دپان، وۄنۍ آیہِ نہٕ از پتہٕ پٮ۪ٹھے یی کران، وۄنۍ آیہِ نہٕ از پتہٕ پٮ۪ٹھے۔ نہیں جی، یہ اللہ کے حضور چلنے والا، یہ اللہ کے حضور قابل قبول نہیں ہے۔ ییٚلہِ تہِ مےٚ ہیوٗ طالب علم یا یپٲرۍ یِم عٲلِم کانٛہہ کتھ ونن یۄس کتاب و سنتس سۭتۍ موافقت تہٕ مطابقت تھاوان، وہاں پہ یہ عذر قابل قبول نہیں ہے، بل نتبع ما الفینا علیہ آباءنا۔ وہاں پہ یہ عذر قابل قبول نہیں۔